تہٕ تٔمۍ دوٚپ، دوٚپُن، ییٚلہِ یِم حملہٕ کرنہِ یِن، أسۍ دِمو تۄہہِ کرنٹ۔ أسۍ تھاوو تُہۍ، مطلب، سارے کورِ تھاوو أکسٕے گانس منٛز۔ مطلب، اَسہِ ٲسۍ واریاہ تَتہِ پننہِ بیٚنہِ ویٚنہِ سارے۔ دَپان ٲسۍ، أسۍ تھاوو تُہۍ گانس منٛز، گُپن گانس منٛز۔ اَسہِ تیُتھُے باسہِ تہٕ أسۍ دِمو تۄہہِ کرنٹ۔ اچھا۔ آ، تِمو اوس یہِ ووٚنمُت، دوٚپمُت، أسۍ ژھٕنو تُہۍ۔ مطلب، پانے مارو۔ آ، پانے مارو، مگر تۄہہِ دِمو نہٕ اَتھٕ وَتھٕ لاگنہٕ کینٛہہ۔ آ۔ أکیٛاہ گٔے یِم بِچٲرۍ یِم شُرۍ، یِم بِچٲرۍ بَچہٕ گٔے بِچٲرۍ نافلک بِچٲرۍ بَچہٕ۔ تیُتھ دُکھ چھُ أنٛدرٕ، دَپان چھِ سیٖنہٕ پھاٹناوہا وَدہاو، تہٕ ووت تہِ واریاہ، تہٕ واریاہ ووت، مگر حٲصِل آو نہٕ کِہیٖنۍ۔ سٲری آیہِ پَنٕنۍ پَنٕنۍ، ساروی دِژ پَنٕنۍ پَنٕنۍ ڈیوٗٹی تہٕ درٛاے تہٕ ؤتھۍ تہٕ درٛاے۔ اللہ اللہ تہٕ خٲر سال۔ اَسہِ چھُ وٕنکٮ۪ن تہِ کھکھرَس۔ تَتہِ چھِ زٔدۍ گژھان۔ تورٕ تہِ چھُنہٕ کِہیٖنۍ اوٚنمُت تَمہِ وِزِ۔ سُہ مکان کِہیٖنۍ نہٕ۔ کھنڈرات۔ تَتہِ چھُنہٕ یِمَن پرٛزناونٕے۔ تَتہِ چھےٚ رابطہٕ صاحب گٔمٕژ کُنی تَتہِ۔ تَتہِ چھُنہٕ فِکری تَتھ۔ ایگزائل ڈائری کے ایک اور ایپیسوڈ میں آپ سبھی کا سواگت ہے۔ میں روہت بھٹ، وتستا ہیرالڈ آپ دیکھ رہے ہیں، اور ہمارے ساتھ سرلا جی ہیں جو ایگزائل ڈائری میں ہمارے ساتھ بات چیت کرنے والے ہیں۔ اور آپ نے دیکھا ہی ہوگا لاسٹ ایپیسوڈ میں، جو ماتا جی تھی، انہوں نے کتنا اپنا درد دکھایا اور وہ یہ بھی بولے کہ ابھی بھی سیٹلمنٹ نہیں ہے۔ واقعی میں ابھی بھی سیٹلمنٹ نہیں ہوئی ہے۔ اور آج آپ سے بات کریں گے۔ ہمیں آپ یہ بتائیے کہ جب آپ کشمیر میں تھے، جب 90s میں وہ پلائن ہوا تھا، تو آپ کتنے چھوٹے ہی ہوں گے اس ٹائم پہ؟ میں تو چھوٹی تھی۔ آپ چھوٹے تھے نا؟ ہاں، تو نائنتھ میں پڑھتی تھی میں، نائنتھ۔ نائنتھ میں، تو آپ کو یاد ہے وہ نکلنے کا ٹائم، جب آپ نکلے تھے؟ یاد ہے ہمیں۔ کیا ہوا تھا اس وقت؟ تَتہِ، مطلب، تَتہِ ٲسۍ یُتُے یوت وَنان تِم، تِم ٲسۍ وَنان تَتہِ مُسلمان سٲری ٲسۍ وَنان، تُہۍ ییٖزیو بِندٕر کٔرِتھ۔ بِندٕر کٔرِتھ ییٖزیو یہِ وۄنۍ تہٕ ہُم بُرقہٕ لٲگۍ لٲگِتھ۔ أسۍ ٲسۍ نہٕ بِندٕر وِندٕر لاگان کینٛہہ۔ اَسہِ دوٚپ، أسۍ لاگو نہٕ بِندٕر وِندٕر کینٛہہ۔ مطلب، اَسہِ دوٚپ، اَسہِ ما یِمو یِتھ کٔنۍ پرٛزناونہٕ۔ بیٚیہِ ٲس اَتہِ اَسہِ اَکھ وٲر، أسۍ ٲسۍ تِمَن واریو کِنۍ گژھان تہٕ کھٔٹۍ کھٔٹۍ گژھان تہٕ واتان گَرٕ۔ اچھا۔ واتان گَرٕ۔ ییٚلہِ تَتھ دورانَس منٛز گٔے أمِس مُفتی صٲب سٕنٛز سۄ کیٛاہ واتٮ۪س، کوٗر۔ کوٗر واتٮ۪س۔ تٔتھۍ دورانَس منٛز نِیَکھ سۄ، ٲسٕکھ سۄ نِمٕژ کوٚت، بھگوان زانہِ کیٛاہ بَلاے کوٚت ٲسٕکھ سۄ نِمٕژ۔ اَسہِ خٲطرٕ بَنووُکھ مُصیٖبت اَتہِ۔ بَس تَمہِ پَتہٕ ہیٚکۍ نہٕ پَتہٕ أسۍ سکوٗل وکوٗل گٔژھِتھ کینٛہہ۔ گٔے نہٕ پَتہٕ أسۍ سکوٗل وکوٗل کینٛہہ۔ بَس پَتہٕ ٲسۍ گژھان صرف راتَس کرٛٮ۪کہٕ۔ کرٛٮ۪کہٕ ٲسۍ گژھان، بَس أسۍ ٲسۍ تھاوان دروازَن ہانٛکلہٕ بنٛد کَران، ہانٛکلہٕ کَران، تھاوان کُنڈٕ کٔرۍ کٔرۍ۔ تہٕ ییٚمہِ وِزِ تۄہہِ تَتہِ درٛایوٕ، تۄہہِ چھُو سُہ یاد کِتھ پٲٹھۍ درٛایوٕ، سُہ ڈر، خوف کیٛاہ ہاں، اوس؟ اتنا خوف تھا۔ اور ہمیں بیٚیہِ ٲسۍ أسۍ وَنان، دَپان ٲسۍ، اَسہِ اوس تَتہِ، مطلب، گُپن گان اوس تَتہِ، تَتہِ اوس اَسہِ تھوٚمُت اَکھ نفر، سُہ اوس نیٚبرِمٕے۔ تہٕ تٔمۍ دوٚپ، دوٚپُن، ییٚلہِ یِم حملہٕ کرنہِ یِن، أسۍ دِمو تۄہہِ کرنٹ۔ أسۍ تھاوو تُہۍ، مطلب، سارے کورِ تھاوو أکسٕے گانس منٛز۔ مطلب، اَسہِ ٲسۍ واریاہ تَتہِ پننہِ بیٚنہِ ویٚنہِ سارے۔ دَپان ٲسۍ، أسۍ تھاوو تُہۍ گانس منٛز، گُپن گانس منٛز۔ اَسہِ تیُتھُے باسہِ تہٕ أسۍ دِمو تۄہہِ کرنٹ۔ اچھا۔ آ، تِمو اوس یہِ ووٚنمُت، دوٚپمُت، أسۍ ژھٕنو تُہۍ۔ مطلب، پانے مارو۔ آ، پانے مارو، مگر تۄہہِ دِمو نہٕ اَتھٕ وَتھٕ لاگنہٕ کینٛہہ۔ آ۔ تہٕ وۄنۍ ییٚلہِ تُہۍ کٔشیٖرِ درٛایوٕ، پَتہٕ آیوٕ جوٚم۔ جوٚم یِتھ کیُتھ روٗدوٕ تۄہہِ؟ تۄہہِ سُہ سٹرگل فیز کیُتھ روٗدوٕ؟ واریاہ، واریاہ، تَمہِ وِزِ گوٚو واریاہ، مطلب، گوٚو فیس واریاہ کوٚر اَسہِ۔ مطلب، مےٚ ہیٚکۍ نہٕ پَتہٕ میٹرِکٕکۍ پیپر دِتھٕے۔ پَتہٕ دِتۍ مےٚ اَسہِ ییٚتہِ، بَنٲے تِم کاکَز واکَز، کیٛاہ کوٚر تہٕ یِتھ کٔنۍ تِتھ کٔنۍ تہٕ پٔکۍ۔ مگر سختی تُج ییٚتہِ واریاہ۔ مگر وُنہِ تہِ چھِ تُلان أسۍ یہِ سختی۔ وُنہِ تہِ چھِ تُلان، وُنہِ تہِ چھِنہٕ أسۍ سیوٚد کینٛہہ۔ ییٚتہِ وٲلۍ دادیو دَگو وٲلۍ، دُکھو وٲلۍ ییٚتہِ۔ ییٚتہِ ژھٕنِکھ پریشٲنی، ییٚتہِ أنِکھ تھٲوِکھ کۄکَر مَرٮ۪ن ہٕنٛدۍ پٲٹھۍ ییٚتہِ بیٚہنٲوِتھ۔ نہ چھِ أسۍ پُرتاشی تُلان، نہ چھِ کینٛہہ تُلان ییٚتہِ۔ نہ چھِ سَتھ بوٚدُے سٲنۍ۔ کران چھِ کینٛہہ کَتھَن تہٕ کٕہٕنۍ چھُنہٕ یِوان یور۔ یہِ گٔے سانٮ۪ن کوارٹرَن ہٕنٛز تہِ حالات۔ تُہۍ چھِو وٕچھان سورُے۔ بِلکُل۔ یہِ اَسہِ پٮ۪ٹھ بیٖتیو، تہِ ما گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ بیٖتُن۔ یُس أسۍ وٕنکٮ۪ن تہِ چھِ أسۍ تپسیا کران، وٕنکٮ۪ن تہِ چھِ اَکہِ حِسابہٕ چھِ أسۍ تپسیاہٕے کران۔ یہِ کَرِ رام جی یَن کَرے سۄ تپسیا، سۄے تپسیا چھِ أسۍ تہِ کران۔ مطلب، رام جی یَن کٔر 14 ؤرۍ۔ آ، مگر اَسہِ چھُ تَمہِ برونٛٹھ کران۔ اَسہِ کٔر یہِ 36 ؤری وٲتۍ أسۍ تپسیا کران۔ نہ چھُ یورٕ یِوان اَسہِ کانٛہہ۔ نہ۔ سٲری یِوان تُلان فوٹو تہٕ نیران، سٲری یِوان تُلان فوٹو تہٕ نیران، کران نہٕ کِہیٖنۍ۔ ییٚتٮ۪ن چھِ اَسہِ ہمساے گرٕ، تِمن ٲس آمٕژ نِچ بِچارَن، نِکہٕ ہٮ۪تھ۔ مہراز، تِمن پیوٚو راتھ کیُتھُے پٮ۪ٹھٕ سُہ۔ خبر کِتھ کٔنۍ بچوو تٔمِس سُہ بِچارِ سُہ نیٚچوٗ۔ بہٕ گٔیَس پانہٕ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ گٔیَس بہٕ یور کٔمِشنٔری منٛز ییٚتہِ تِمن وَننہٕ خٲطرٕ، مگر کِہیٖنۍ نہٕ سَتھ بُدی۔ آیہِ، تُلُکھ فوٹو تہٕ باقٕے نہٕ کِہیٖنۍ۔ وُنہِ تہِ کٔرٕکھ نہٕ أمِس اَتہِ کِہیٖنۍ، وُنہِ کٲم وٲم کٔرٕکھ نہٕ أمِس کِہیٖنۍ۔ مےٚ چھُنہٕ تران فِکرِ کہِ کیٛاہ ریٖزن چھُ کہِ وُنہِ تہِ چھُنہٕ، کیٛازِ کہِ نہ، نہ، اوترٕ کِہیٖنۍ۔ تہِ پرُژھ مےٚ، اَتھ بارے منٛز کٔر مےٚ کَتھ کہِ یہِ کیٛازِ چھُنہٕ وُنیُک تام کنسٹرکشن سٹارٹ گژھان۔ اینی ویز، مےٚ ؤنۍ تو تُہۍ، اَسہِ چھُ دِلس پٮ۪ٹھ یوٗت دۄکھ، أسۍ چھِ وَنان أسۍ دِمہٕ ہاو کرٛٮ۪کہٕ۔ أکیٛاہ گٔے یِم بِچٲرۍ یِم شُرۍ، یِم بِچٲرۍ بَچہٕ گٔے بِچٲرۍ نافلک بِچٲرۍ بَچہٕ۔ تیُتھ دُکھ چھُ أنٛدرٕ، دَپان چھِ سیٖنہٕ پھاٹناوہا، وَدہاو، تہٕ ووت تہِ واریاہ، تہٕ واریاہ ووت، مگر حٲصِل آو نہٕ کِہیٖنۍ۔ سٲری آیہِ پَنٕنۍ پَنٕنۍ، ساروی دِژ پَنٕنۍ پَنٕنۍ ڈیوٗٹی تہٕ درٛاے تہٕ ؤتھۍ تہٕ درٛاے۔ اللہ اللہ تہٕ خٲر صلہ۔ تہٕ تۄہہِ گٔیوا پَتہٕ واپَس پننہِ گَرَس منٛز، کینٛہہ ؤری برونٛٹھ، کر گٔیوٕ تُہۍ گۄڈٕنِچہِ لَٹہِ بیٚیہِ؟ اَکہِ لَٹہِ گٔیایس بہٕ، تیٚلہِ ٲسٕس بہٕ لۄکٹٕے ٲسٕس تِمن دۄہن، نِیے أسۍ بٲجانٕے زبردستی تَتہِ۔ پٔکِو تَتہِ دِیِو گرِ نظرا، تَتہِ کیٛاہ اوس؟ تَتہِ اوس نہٕ کِہیٖنۍ، تَتہِ اوس کھکھاس۔ تَتہِ چھُ وٕنکٮ۪ن تہِ کھکھاس۔ تَتہِ چھِ زٔدۍ گژھان۔ تورٕ تہِ چھُنہٕ کِہیٖنۍ اوٚنمُت تَمہِ وِزِ۔ سُہ مکان کِہیٖنۍ نہٕ۔ کھنڈرات تَتہِ۔ تَتہِ چھُنہٕ یِمن پرٛزناونٕے۔ تَتہِ چھےٚ رابطہٕ صاحب گٔمٕژ کُنی تَتہِ۔ تَتہِ چھُنہٕ فِکری تَران۔ تُہۍ ؤنۍتو مےٚ، اگر تۄہہِ وۄنۍ سرکار وَنیو واپس گژھنہٕ خٲطرٕ، تہٕ آ، أسۍ گژھو، کیٛازِ گژھو نہٕ؟ ہاں، کیوں نہیں جائیں گے؟ أسۍ گژھو، کیٛازِ گژھو نہٕ؟ پَنٕنۍ جاے تھوڑے ترٛاوو أسۍ۔ أسۍ چھِ تَتہِ زامٕتۍ، بیٖٹھمٕتۍ، پوٚرمُت، لیوٗکھمُت۔ کیٛازِ ترٛاوو أسۍ پَنٕنۍ؟ سۄ چھےٚ ماترٕ بھوٗمی پَنٕنۍ۔ سۄ ہٮ۪کوا أسۍ ترٛٲوِتھ؟ أسۍ میلہِ سٲری، میلو سٲری گژھو أسۍ، یِکوَٹہٕ گژھو أسۍ۔ بِلکُل۔ آ، أسۍ گژھو یِکوَٹہٕ، أسۍ گژھو نہٕ الگ الگ، أسۍ گژھو سٲری یِکوَٹہٕ۔ مےٚ ؤنۍتو، ییٚمہِ وِزِ تُہۍ تُلمُل چھِو تران، تہٕ گۄڈٕنیتھ ٲس بانِہال ٹنل الگ، وۄنۍ چھِ نٔو بنیمٕژ۔ تَمہِ پتہٕ کیٛاہ فیٖل چھُو تۄہہِ گژھان، ییٚمہِ سُہ آب و ہوا چینج چھُ اچانک گژھان، تۄہہِ کیٛاہ چھُو مَنَس منٛز تَمہِ وِزِ خیال یِوان؟ بس یی، دَپان چھِ، واے بھگوان، أسۍ بیٚہمہو ییٚتی، أسۍ گژھہو نہٕ گرے۔ پَنٕنۍ کِنۍ ووتُے مےٚ تَمہِ دۄہ أمِس کیرٕ بھوٲنی ماتے، دوٚپمَس، ماتا، کینٛہہ کر تہٕ اَن تہٕ سٲری أسۍ رٔلِتھ مِلِتھ یوٗرۍ۔ أسۍ بیٚہمہو ییٚتھٕے سٲری أکسٕے جایہِ۔ سٲری گۄلاب بیٚہمہو یَکجاہ۔ بِلکُل۔ سٲری گۄلاب بیٚہمہو یَکجاہ۔ یِتھ کٔنۍ برونٛٹھ ٲسۍ بیٚہوان، تِتھَے کٔنۍ بیٚہمہو وٕنکٮ۪ن تہِ۔ بیٚیہِ کیٛاہ چھِ أسۍ یَژھان؟ یی چھِ أسۍ یَژھان، أسۍ گژھو تٔتی، أسۍ گژھو توٗرۍ، أسۍ بیٚہمہو نہٕ ییٚتہِ۔ أسۍ مۄکلے وۄنۍ ییٚتہِ۔ یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ کہِ کیمپ ٹُو کیمپ چھِ یِم پَکان، أکِس کیمپ پٮ۪ٹھ پَتہٕ دوٚیِم کیمپ، پَتہٕ وۄنۍ ترٛیٚیِم کیمپ، یہِ تہِ چھُ کیمپ، یِمَن زِندگی گٔے نہٕ یِمَن منٛز چینج کینٛہہ۔ یِہِنٛدِ زِندگی منٛز آو نہٕ کٕہٕنۍ چینج تیُتھ کہِ یِم أسۍ وَنو یِم چھِ سیٹل گٔمٕتۍ۔ تہٕ کیٛاہ چھِو یَژھان تُہۍ سرکارَس وٕنکیٚن اَکھ سنٛدیش دیُن؟ أسۍ چھِ تٔمِس وَنان، سون سونٛچ ژٕ۔ خاص کر یۄس نٔو سٲنۍ جنریشن چھِ، نٔو، یۄس بِچٲرۍ سٲنۍ نٔو جنریشن، چلو، أسۍ چھِ وٕنکیٚن تہِ دَپان، نہ، اگر سٲنۍ نٔو جنریشنٕے کُنہِ جایہِ کران یِمن سیٹل بِچارٮ۪ن، یِمنٕے دِہن بیٚیِن جایہِ کُنہِ جایہِ، تِمن بِچارٮ۪ن تہِ، تِم تہِ دربدر پٔرمٕتۍ لیکھِتھ۔ مےٚ چھِ دۄنوَے شُرۍ پٔرمٕتۍ لیکھمٕتۍ، تِم بِچٲرۍ گژھان پرٛایویٹ مٔزوٗرِ، دۄہ مٔزوٗرِ گژھان نوکری کرنہٕ خٲطرٕ، مگر حٲصِل نہٕ کِہیٖنۍ۔ ڈر چھُ تیُتھ لگان، دَپان چھِ، واے بھگوان، مےٚ وُنۍ واتان، وۄنۍ یَپٲرۍ گژھن واتٕنۍ ٹھیٖک، ہُپٲرۍ گژھن واتٕنۍ ٹھیٖک، یَپٲرۍ چھِ حالاتٕے تِژھے۔ جب سے یہ بچے گئے، تب سے تو زیادہ ہی ڈر ہے، تَمہِ پٮ۪ٹھ چھُ زیادَے دہشت۔ اَتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ بچے نکلنا، گھر سے باہر نکلنا بھی ابھی ایک ٹینشن کی بات ہے۔ وۄنۍ چھُ، وۄنۍ آسان ییٚتہِ زیادٕ ہراس تھاوان بچن، اور کیٛاہ؟ کوٚت گوٚو، کوٚت گوٚو، وۄنۍ چھِنہٕ دِوان بچن نیرنہٕ، تِکیٛازِ کہِ یوٗتاہ بوٚڑ بہت، بہت، بہت بٔڑ ٹریجڈی گٔیہِ، بہت خطرناک ٹریجڈی گٔیہِ۔ أڑی چھِ ییٚتہِ آسان۔ بالکل، جو ہمارے ویورز ہیں وہ دیکھنے والے ہوں گے اور بہت سارے لوگ ودیشوں سے بھی ہمیں کال کرتے ہیں اس ایگزائل ڈائری کو لے کے، اور مےٚ چھُ باسان، اُمید چھِ کہِ تۄہہِ آسیو توٚرمُت سمجھ کہِ یہِ ایگزائل ڈائری کیٛازِ چھِ ضروٗری، کیٛازِ کہِ ایگزائل گوٚو نہٕ ختم۔ مین چھُ یہِ کہِ بَٹہٕ چھِنہٕ سیٹل۔ آپ اگر 10 میں سے تین لوگ سیٹل ہیں، اس کو آپ سیٹل نہیں کہہ سکتے۔ جو سات لوگ ہیں، ان کی کنڈیشن کیا ہے، وہ ہم آپ تک پہنچا رہے ہیں، وہ ہم سرکار تک پہنچا رہے ہیں۔ بنے رہیے ہمارے ساتھ۔ نیکسٹ ایپیسوڈ میں ضرور ہم آپ کو پھر سے کسی شخصیت سے ملائیں گے جن کے اوپر ایسا کچھ بیتا ہوگا۔ ویڈیو جرنلسٹ کاماکش ڈوگرا کے ساتھ میں روہت بٹ، دیکھتے رہیے وتستا ہیرالڈ۔